گٔژھِو شاید حٲران زِ تُہٕنٛز زِندگی کۭژاہ بہتر ہیٚکہِ بیٚیہِ ہن سپدِتھ، یوٚدوَے تُہۍ بس رژھ کھنٛڈ ایڈجسٹمنٹ کٔرِو پننِس رویس منٛز۔ تہٕ مےٚ لگوو یہِ پتہ زِ کۭتیاہ رویہِ چھِ غلط تہٕ کۭتۍ چھِ صحیح، یِم زن تھاونٕچ ضروٗرت چھِ۔ تہٕ أسۍ چھِ ضروٗرت دۄہ دِش چہِ زِندگی منٛز صحیح رویہِ تھاونٕچ۔ تۄہہِ چھُو معلوٗم زِ مثال خٲطرٕ کوٗتاہ سہل چھُ بے مطمئن روزُن، رژھ کھنٛڈ چِڑچِڑ بنُن تہٕ وورٕ وورٕ کرُن، بس پوٗرٕ پٲٹھۍ مطمئن نہٕ سپدُن۔ شاید ٲسِو تُہۍ مُشکِل راتس منٛز، نیٚنٛدرٕے آسِوٕ نہٕ یِوان۔ یاد پٲیِو سُہ بے گھر عیال، یِمن نہٕ شۄنٛگنہٕ خٲطرٕ بسترٕے چھُ۔ یوٚدوَے از تُہۍ پانہٕ ٹریفکس منٛز پھٔسِو تہٕ مویوٗس مہٕ گٔژھِو۔ یتھ دُنیاہس منٛز چھِ تِتھۍ لوٗکھ تہِ یِمن زن ڈرائیونگ تہٕ آٹوموبائل ہِش آسٲیِش مُتعلق بوزُن نصیٖبٕے چھُنہٕ۔ یوٚدوَے تۄہہِ کامہِ دۄہ خراب نیرِ، تس مُتعلق سوٗنٛچِو، یس نہٕ پٔتمٮ۪ن ترٛٮ۪ن رٮ۪تن کانٛہہ کٲمٕے ٲس۔ یوٚدوَے تُہۍ کُنہِ رِشتہٕ کِنۍ پریشان چھِو تہٕ تسُنٛد سوٗنٛچِو، یُس زن ییٚمہِ کتھِ سۭتۍ نِراش چھُ گوٚمُت زِ تس چھُنہٕ معلوٗمٕے زِ محبت کرُن کیٛاہ گوٚو۔ یوٚدوَے تۄہہِ یتھ کامہِ پٮ۪ٹھ افسوس چھُو زِ تُہنٛز افسرس مٲنۍ نہٕ تُہنٛز التجا ہفتس منٛز ژۄن دۄہن کٲم کرنہٕ خٲطرٕ تہٕ ترٛٮ۪ن دۄہن ہُنٛد ہفتہٕ مناونہٕ خٲطرٕ، تُہۍ سوٗنٛچِو تس زنانہِ ہُنٛد یۄس 12 گھنٹن دۄہے کٲم چھِ کران، بس ہفتس 10 ڈالرن خٲطرٕ پننہِ عیال خٲطرٕ أکِس ترٛیٚیمِس دُنیاہس کِس مُلکس منٛز۔ یوٚدوَے تُہنٛز موٹر کار خراب گٔیہِ تہٕ تُہۍ چھِو أکِس موٹر ورکشاپس نِش 1 میٖل دوٗر، تُہۍ سوٗنٛچِو تس فالجہِ لدس سُنٛد کیٛاہ حال چھُ یُس پکان پکان یہِ فٲصلہٕ پیٚیہِ تہِ کرُن، یوٚدوَے تۄہہِ از پارکنگ منٛز پنٕنۍ گٲڑۍ پارک کرنہٕ خٲطرٕ جاے میج نہٕ۔ تۄہہِ پیوٚو کینٛہہ قدم پیدل پکُن تہٕ کٔرِو شکایت۔ تہٕ یہِ چھُ وقت ییٚلہِ تۄہہِ پننہِ رویِچ ایڈجسٹمنٹ چھِ کرٕنۍ۔ یوٚدوَے تُہۍ صُبحس ٲنس منٛز اکھ سفید وال وٕچھان چھِو، سوٗنٛچِو تس کینسر بٮ۪مارس مُتعلق یُس کیموتھراپی خٲطرٕ پنُن مس تہِ کاسناونہٕ خٲطرٕ تیار چھُ گژھان۔ یوٚدوَے تُہۍ پانہٕ مویوٗس چھِو تہٕ تۄہہِ چھُو نہٕ سمجھ یِوان زِ تُہنٛزِ زندگی منٛز کیٛاہ چھُ ضروٗرت، تیٚلہِ پزِ سُہ کانٛہہ شخص یاد پاوُن یُس تسٕنٛدِ کھۄتہٕ زیادٕ خراب حالاتہِ منٛز چھُ۔ تۄہہِ پزِ ہمیشہِ سُہ یاد پاوُن یس زن زیادٕ حالات خراب چھِ۔ رویہِ چھِ سٮ۪ٹھاہ قٕسمن ہٕنٛدۍ: مثبت رویہِ، منفی رویہِ، تسلی بخش تہٕ ناتسلی بخش، نرم، گمنڈی، ذمہٕ دار تہٕ ناذمہٕ دار، شُکران وول، ناشُکران وول، رحم وول، بے رحم۔ یوٚدوَے تُہۍ تیُتھ رویہِ ہیٚکِو تھٲوِتھ، یُتھ رویہِ عیسیٰ ہس اوس، تیٚلہِ ہیٚکہِ سُہ سانہِ باپتھ اکھ مثال ٲسِتھ۔ پرٛٮ۪تھ کانٛہہ کتھ مِلنٲوِتھ چھُ مُقدس کِتابہِ منٛز ووٚنمُت، یُتھ رویہِ عیسیٰ ہس اوس، تیُتھ رویہِ ٲسِن تۄہہِ تہِ، یُس زن سٮ۪ٹھٕے حلیٖم اوس۔ بہٕ وَنو تۄہہِ زِ یُتھ پرٛٮ۪تھ دۄہ کٔرِو پنُن رویہِ صحیح، تہٕ تیٚلہِ ہیٚکِو تُہنٛز زندگی ہُنٛد لُطف تُلِتھ۔ بہٕ چھَس یژھان تۄہہِ اکھ سوال پرٛژھُن، تُہُنٛد مسلہٕ چھا پزی کانٛہہ مسلہٕ کِنہٕ سُہ چھُ تُہُنٛد رویہِ؟ تُہُنٛد مسلہٕ، تیٚلہِ پزِ اَسہِ اکھ مسلہٕ أنٛزراوُن، کیٛازِکہِ یہِ چھُ تُہُنٛد مسلہٕ۔ پٔزۍ پٲٹھۍ صُبحس ؤتھِتھ پرٛژھِو اکھ سوال، تُہُنٛد مسلہٕ کیٛاہ چھُ؟ تُہُنٛد رویہِ چھا؟ یہِ چھا تُہُنٛد مسلہٕ؟ تُہُنٛد مسلہٕ چھُ تُہُنٛد رویہِ کِنہٕ تۄہہِ چھُ کانٛہہ مسلہٕ پٔزۍ پٲٹھۍ؟ بیٚیہِ اَکہِ لَٹہِ، کیٛاہ تُہُنٛد رویہِ چھا تُہُنٛد مسلہٕ پٔزۍ پٲٹھۍ؟ میون مطلب چھُ، کیٛاہ تُہُنٛد مسلہٕ چھا پٔزۍ پٲٹھۍ تُہُنٛد مسلہٕ یا تُہُنٛد مسلہٕ چھُ رویہِ کِنہٕ تُہُنٛد مسلہٕ؟ تیٚلہِ چھُ یہِ تُہُنٛد مسلہٕ۔ تۄہہِ چھُ معلوٗم زِ دُنیاہَس منٛز چھُ کینٛہہ لوٗکھ تہِ تِم، یِہُنٛد مسلہٕ یُس تۄہہِ چھُ، توتہِ چھِ تِم کَتہِ کور خۄش۔ تہٕ یہِ چھُنہٕ مسلَس مُتعلق، یہِ چھُ تَمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ أسۍ وٕچھو۔ مسلَس مُتعلق چھُنہٕ پٲغام مُشکِل، اَتھ چھُنہٕ کانٛہہ سَنٮ۪ر، اَتھ چھَنہٕ کانٛہہ تہِ پریشٲنی۔ میانہِ خیال، تۄہہِ منٛز یِم سٮ۪ٹھاہ ناخۄش چھِنہٕ زندگی منٛز کانٛہہ ترقی ہٮ۪کان کٔرِتھ، یوٚدوَے تُہۍ پنُن رویہِ بس ٹھیٖک تھٲیِو خۄداے سٕنٛزِ منشا مُطٲبِق، تہٕ تُہۍ گٔژھِو حٲرتس تہٕ ؤنِو، یہِ کیٛاہ گوٚو تُہنٛزِ زندگی منٛز؟ پنٕنۍ نظرٕے بدلٲوِو تہٕ تُہۍ ہیٚکِو پنٕنۍ زندگی بدلٲوِتھ۔ تُہُنٛد رویہِ چھُ تُہنٛزِ زندگی ہُنٛد سونٛچ، یُس أنٛدرٕ پٮ۪ٹھ نٮ۪بر چھُ نیران، تہٕ یِہوٚے چھُ ڈنٛگ بنان، ییٚمہِ کِنۍ تُہۍ طے چھِو کران بیٚیہِ کتھن مُتعلق سونٛچنُک۔ تُہُنٛد رویہِ چھُ تُہُنٛد پرٛٮ۪تھ کُنہِ کتھِ پٮ۪ٹھ اثر ترٛاوان۔ یہِ چھُ تۄہہِ تہِ مُتٲثِر کران۔ امیُک اثر چھُ تۄہہِ أنٛدۍ پٔکۍ کٮ۪ن لوٗکن پٮ۪ٹھ تہِ پٮ۪وان۔ یہِ چھُ خاص کر تُہنٛدِس بُتھِس پٮ۪ٹھ اثر ترٛاوان۔ کٲنٛسہِ اِنسان سُنٛد رویہِ چھا خراب، یہِ جاننس چھِنہٕ تٲر لگان۔ أکِس ایئر پلینس منٛز چھُ اکھ پُرز لگٲوِتھ آسان، یتھ ناو چھُ ایٹیٹیوڈ انڈیکیٹر۔ اتھ چھُ ناو ایٹیٹیوڈ انڈیکیٹر۔ وۄنۍ سوٗنٛچِو تُہۍ زِ یہِ گوٚژھ آسُن ایٹیٹیوڈ انڈیکیٹر، مگر اتھ چھُ ناو ایٹیٹیوڈ انڈیکیٹر۔ تہٕ یہِ چھُ جہازس حالات ہاوان ہورِزن کِس مُقابلس، خاص کر ییٚلہِ جہاز ہیوٚر کُن وُڑُن چھُ کران، تہٕ سۭتۍ چھُ یہِ ہاوان نوز ہاے ایٹیچیوٗڈ۔ کیٛازِکہِ جہاز چھُ نوز چھُ آسان ہیوٚر کُن، تہٕ اَمہِ ساتہٕ چھُ ہوٲیی جہاز بۄن کُن وسان۔ یہِ چھُ ہاوان نوز ڈاوُن ایٹیچیوٗڈ، کیٛازِکہِ ہوٲیی جہاز چھُ نوز چھِ آسان ہورِزنس بۄن۔ أسۍ مانو زِ ہورِزن چھِ اکھ لیول آسان، گوٚو اَمہِ سۭتۍ اَسہِ نوز ہاے ایٹیچیوٗڈ آسہِ تہٕ سٲنۍ زندگی آسہِ ایوریج، یعنی اوسط ہیوٚر، تہٕ ییٚمہِ ساتہٕ اَسہِ نوز ڈاوُن ایٹیچیوٗڈ آسہِ، تَمہِ ساتہٕ آسہِ رویہِ ایوریج بۄن۔ وۄنۍ کَمہِ قٕسمٕچ زندگی بہٕ تۄہہِ یژھان چھَس؟ ٹھیٖک چھُ جویِس، بہٕ چھُس گژھان۔ ؤنِو، تُہۍ کِژھ لایف چھِو یژھان؟ بہٕ چھُس یژھان، جویِس، بہٕ چھُس یژھان زِ خۄداے سُنٛد دۄیہِ خٲر گژھِ مےٚ آسُن تہٕ بیٚیہِ گژھِ مےٚ جان زندگی میلٕنۍ۔ کیٛاہ تُہۍ چھِوا رضامند پرٛٮ۪تھ دۄہ پنُن من نوٚو بناونہٕ خٲطرٕ تہٕ پنٕنۍ رویہِ ٹھیٖک کرنہٕ خٲطرٕ؟ کٔڑِو کینٛہہ وقت خۄداے سٕنٛدِ خٲطرٕ پننہِ کامہِ پٮ۪ٹھ گژھنہٕ وِزِ تہٕ بس سوٗنٛچِو، کیٛاہ میانہِ زندگی منٛز چھا کُنہِ جایہِ میون رویہِ بدلنٕچ ضروٗرت؟ ییٚلہِ پتہٕ لوٗکھ تۄہہِ پرٛژھنو زِ از کتہِ ٲسوٕ تُہۍ، تہٕ تُہۍ ہیٚکِو ؤنِتھ، بہٕ اوسُس أکِس رویَس ٹھیٖک کرنس منٛز آوُر، تہٕ بایا، مےٚ ٲسِو امہِ سخ وٮ۪ژھ۔ یوٚدوَے کانٛہہ پنُن رویہِ بدلُن یژھان چھُ، آسہِ تس رویہِ بدلُن یِتھ۔ افسیو مُطٲبِق 4:23 مُقدس کِتابہِ منٛز چھُ لیکھِتھ، تہٕ لگاتار تہٕ لگاتار روٗزِو پنُن نفسیاتی تہٕ روحٲنی رویہِ پننہِ ذاتِ پاک کہِ منشا مُطٲبِق بدلاوان۔ ؤلِو ہنا پکو پتھ پہن تہٕ وٕچھو آیت 22 کیٛاہ چھُ ونان۔ پنُن پرٛون طریٖقہٕ یُس تُہنٛزِ پٔتمہِ زندگی پٮ۪ٹھ آمُت چھُ ترٛٲوِتھ، ییٚمہِ کِنۍ تُہۍ جسمٲنی خواہشات دٔسۍ برٛمراونہٕ آسان چھِو یِوان۔ خۄداے چھُ ونان، پرٛون انسان ترٛٲوِوُن، پنٕنۍ پرٛٲنۍ زندگی ہٹٲوِوُن تہٕ برٛونٛہہ کُن مہٕ کٔرِو تیُتھ ورتاو یُتھ گۄڈٕ ٲسِو کران۔ ؤلِو وۄنۍ پٔکِو 24مہِ آیژ کُن تہٕ وۄنۍ یی ناوِ انسانس کُن یۄس خۄدایس دۄیہِ خٲر دٔسۍ شوٗبوٕنۍ چھِ۔ تہٕ آیت 23 چھِ اَکہِ کدلٕچ کٲم کران، یُس اَسہِ پرٛانہِ انسان پٮ۪ٹھ نوٚو انسان بننس منٛز مدد چھُ کران، تیُتھ بنٲوِتھ یُتھ نوٚو انسان تازٕ نفسیٲتی تہٕ روحٲنی رویہِ ترٛاوِ۔ تُہنٛزِ ذاتِ پاک کہِ منشا مُطٲبِق تۄہہِ چھُ معلوٗم، یہِ چھُ تُہنٛدِ رویہِ تہٕ نہ کہِ قٲبلیت دٔسۍ۔ یہِ تُہنٛزِ زندگی ہٕنٛز ترقی ہٕنٛز لیول چھِ گاشراوان۔ تۄہہِ چھَنہٕ یہِ فِکر کرٕنۍ زِ تُہۍ کَمہِ رنٛگہٕ کوتاہ ہُنرمند چھِو۔ مُمکِن چھُ کامہِ پٮ۪ٹھ ٲسِو نہٕ تُہۍ بیٚیہِ سٕنٛدِ کھۄتہٕ زیادٕ ہُنرمند، تہٕ شیطان یژھِ زِ تُہۍ سوٗنٛچِو، خٲر، کالج گژھنُک موقعہٕ میوٗل نہٕ، تہٕ اَوٕ کِنۍ میلہِ نہٕ تۄہہِ زانٛہہ ترقی، یا تُہۍ ٲسِو نہٕ تیوٗت سمارٹ، تہٕ اَوٕ کِنۍ میٖج نہٕ تۄہہِ پروموشن۔ مگر بہٕ وَنو تۄہہِ اکھ راز، یوٚدوَے تۄہہِ جان رویہِ آسہِ، تۄہہِ میلہِ کمپنی منٛز جان جاے تہٕ پروموشن تہِ۔ تُہۍ پٔکِو برٛونٛہہ کُن۔ بہٕ چھَس تِتھِس سۭتۍ کٲم کرٕنۍ بہتر سمجھان، یَس سُنٛد رویہِ خاص آسہِ۔ مُمکِن چھُ زِ تُہۍ ٲسِو نہٕ زیادٕ ہُنرمند، مگر شیطان یژھِ زِ تُہۍ سوٗنٛچِو، خٲر، کالج گژھنُک موقعہٕ میوٗل نہٕ، تہٕ اَوٕ کِنۍ میلہِ نہٕ تۄہہِ زانٛہہ ترقی، یا تُہۍ ٲسِو نہٕ تیوٗت سمارٹ۔ بہٕ چھَس تِتھِس سۭتۍ کٲم کرٕنۍ بہتر سمجھان، یَس سُنٛد رویہِ خاص آسہِ۔ تہٕ مُمکِن چھُ اَسہِ ساروی کھۄتہٕ تیز اوزار آسہِ ڈبس منٛز تہٕ بیٚیِس کٲنٛسہِ آسہِ نہٕ تیُتھ 50 الگ کامہِ کٔرِتھ، مگر سُہ آسہِ گمنڈ سان سونٛچان، مےٚ چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ کھۄتہٕ زیادٕ بہتر رویہِ۔ تُہۍ گٔژھِو حٲرتس یہِ بوٗزِتھ زِ ذاتِ پاک روزِ پرٛٮ۪تھ ساتہٕ تۄہہِ ڈٔکِس، یوٚدوَے تُہۍ پنُن رویہِ ٹھیٖک تھٲیِو۔ بہٕ چھَس یژھان تِمن لوٗکن سۭتۍ کٲم کرٕنۍ، یِمن حلیٖمی ہُنٛد رویہِ آسہِ، شُکران رویہِ، اکھ مثبت رویہِ، اکھ ذِمہٕ دار رویہِ۔ پننِس رویس ہیٚکِو سام تہٕ وٕچھِو، یِمو منٛز کُس بٲتھ یژھِو تُہۍ صُبحٲے گٮ۪وُن، نیٚنٛدرِ ؤتھِتھ ؤنِو، کُس بٲتھ یژھِو تُہۍ گٮ۪وُن۔ تہٕ سوٗنٛچِو، نیٚنٛدرِ ؤتھِتھ کُس بٲتھ ہیٚکِو تُہۍ گٮ۪وُن صُبحٲے صُبحٲے، ؤنِو پننِس رویس ہیٚیِو سام۔ یہِ دُنیاہَس أسۍ دِ پکنہٕ۔ ٹِپ ٹِپ کران پیوٚو روٗد۔ جویِس، بہٕ کرٕ یہِ پننہِ طریٖقہٕ۔ کیٛاہ خوٗبصوٗرت صُبح یا خوٗبصوٗرت دۄہ چھُ۔ تہٕ پتہٕ پیٚیہِ مےٚ تۄہہِ وَنُن زِ فیچر چھُ یِوان ڈیو تہٕ میانہِ ازدُوٲیی زندگی منٛز، ییٚلہِ خۄدایَس اکھ چیٖز میوٗل مےٚ پٮ۪ٹھ کٲفی کٲم کرنہٕ باپتھ۔ بہٕ ٲسٕس پٔزی کرٛوٗر، سنجیدٕ رویِچ زنان، تہٕ ڈیو چھُ اکھ خۄش مِزاج وول اِنسان۔ سُہ چھُ مثبت رویہِ وول۔ تس چھُ پسند نیٚنٛدرِ ؤتھِتھ گٮ۪ونُک، تہٕ بہٕ ٲسٕس تس ونان خاموش روزنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ، تٔمِس چھُ کران گٮ۪وُن خۄش، تہٕ بہٕ ٲسٕس تٔمِس ونان خاموش روزنہٕ خٲطرٕ ہمیشہٕ۔ کیٛاہ تُہۍ تہِ چھا پٮ۪وان صُبحٲے نیٚنٛدرِ ؤتھِتھ ضروٗر گٮ۪وُن؟ بہٕ ٲسٕس یژھان پنٕنۍ مسلن مُتعلق سونٛچُن تہٕ پرٛٮ۪تھ اکھ کتھ کیٛاہ چھُ مےٚ سۭتۍ کوٚرمُت تہٕ بہٕ کیٛاہ کرٕ تِمن بدلہٕ ہٮ۪نہٕ خٲطرٕ۔ تہٕ یہِ چھُ اسُن لایق باسان، مگر افسوسٕچ کتھ چھِ یہِ زِ سُہ چھُ پوٚز، بہٕ ٲسٕس نہٕ یہِ بوزُن یژھان۔ خٲر، تۄہہِ چھُو پتہ کیٛاہ؟ میانہِ خیال چھُ خۄداے تنگ آمُت تۄہہِ نِش سُہ پرٛون بٲتھ بوزان بوزان، تہٕ ییٚلہِ زن مُقدس کِتابہِ منٛز چھُ سٮ۪ٹھاہن جاین ونان، خۄداے سٕنٛدِ خٲطرٕ گیٚیِو اکھ نوٚو بٲتھ، پٔزۍ پٲٹھۍ گیٚیِو اکھ نوٚو بٲتھ خۄداے سٕنٛدِ خٲطرٕ۔ تہٕ مےٚ چھُ اکھ نوٚو بٲتھ لیوٗکھمُت تُہنٛدِ خٲطرٕ۔ وٕچھِو، اگر تُہۍ گیٚوِتھ ہیٚکِو، چاہے کینٛہہ تہِ گٔژھتن، جان دۄہ تہِ واتہِ، سُہ تہِ بڑِ مےٚ تنخواہ ہمیشہٕ۔ پٔزۍ پٲٹھۍ۔ بہٕ چھَس تۄہہِ وَنان زِ میٛانہِ خیال چھُ ورشِپ ٹیٖم مےٚ پتہٕ پَرُن یہِ زِ کِتھ پٲٹھۍ بَنہِ تِہِنٛز لیٖڈ سِنٛگر۔ تۄہہِ چھو پتہ زِ یتھ دُنیاہس منٛز چھُ پرٛٮ۪تھ اکھ خۄش روزُن یژھان۔ میون مطلب چھُ، چاہے تُہۍ خوشی میلنٕچ کوٗشش کٔرتو یا ترٛوو تۄہہِ پنُن پان خوشی منٛز یا خانٛدرس منٛز خوشی ژھانٛڈٕنۍ، أسۍ سٲری پٔزۍ پٲٹھۍ خۄش روزُن یژھان۔ میون مطلب چھُ، تُہنٛزِ زندگی ہٕنٛز بُنیاد چھےٚ خوشی، صرف چھِ خوشی تُہنٛزِ زندگی ہٕنٛز بُنیاد۔ تۄہہِ چھُنہٕ معلوٗم زِ نقلستان کیٛاہ گوٚو۔ تُہۍ مٲنۍتو زِ تُہۍ چھِو أکِس ریگِستانس منٛز۔ تہٕ آفتاب چھُ پننہِ انداز چمکان، تہٕ آفتاب چھُ ریگِستان پٮ۪ٹھٕ منعکس سپدان، تہٕ باسان چھُ زن چھُ ہُتٮ۪ن آبُک تالاب۔ مےٚ چھُ یقیٖن زِ تۄہہِ آسنو یِم ریگِستان واجٮ۪ن فِلمہٕ ضروٗر وٕچھمُت، تہٕ یِم لُکھ تریشہِ دادِ پھاپھا چھِ آسان کران، تِم چھِ دوان دوان گژھان تہٕ نقلستانس منٛز وۄٹھ لاگان۔ تیٚلہِ کیٛازِ چھُ تِمن باسان یہِ چھُ آبُک اکھ تالاب؟ تہٕ وۄٹھ لگٲوِتھ چھُکھ سمجھنہٕ یِوان تِم چھِنہٕ آبس منٛز، بلکہِ چھِ سیٚکہِ منٛز گۄد گۄد کران۔ خٲر کۭژاہ مٲیوٗش آسہِ تِمن گژھان۔ خٲر، تۄہہِ چھا پتہ، بہٕ روٗزٕس أکِس ؤرِیَس روٗس کَژِ ہٕنٛدۍ پٲٹھۍ سُہ ناف ژھانٛڈان، یُس تس روٗس کَژِ پانس منٛز چھُ آسان۔ مطلب، یوٚدوَے مےٚ زیادٕ زیادٕ پونٛسہٕ بنہِ تہٕ دَوٕ تہٕ پتہٕ تہِ تہِ سپُد نہٕ کینٛہہ زِ مےٚ میلہِ پونٛسہٕ، تہٕ یُتھ بہٕ پونٛسہٕ دٔسۍ زیادٕ زیادٕ خۄش روزٕ، یوٚدوَے بہٕ پننِس پوٚت کالس منٛز گژھٕ، ییٚلہِ بہٕ دفترس منٛز نوکری ٲسٕس کران۔ پٔزۍ پٲٹھۍ۔ بس یوٚدوَے شیطان مےٚ کُن زٔنۍ ترٛاوِ تہٕ بہٕ روزٕ خۄش، تہٕ یوٚدوَے ڈیو پنُن رویہِ بدلہِ تہٕ بہٕ روزٕ خۄش۔ یوٚدوَے میٲنۍ منسٹری بڑِ، ییٚلہِ بہٕ ٲخرس منسٹری منٛز گژھٕ، تہٕ تیٚلہِ روزٕ بہٕ خۄش تہٕ بہٕ بنہٕ ایٖماندٲری سان زِ تُہُنٛد مسلہٕ چھُنہٕ دراصل تُہُنٛد مسلہٕ۔ خٲر، اَسہِ پَزِ اَتھ سۭتۍ جُڑِتھ روزُن۔ بس أکِس مِنٹس، مےٚ چھُ باسان زِ مےٚ دیُت تۄہہِ سبزی ہُنٛد اکھ چمچہٕ۔ مےٚ دیُتمو تۄہہِ اکھ سبزی ہُنٛد چمچہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ تُہۍ ہیٚکِو نہٕ سُہ نٮ۪نٛگلٲوِتھ۔ اَوٕ کِنۍ چھُ تُہُنٛد مسلہٕ ژکہِ تُہُنٛد مسلہٕ۔ میون مطلب چھُ، بس تۄہہِ پزر ونان، تُہُنٛد مسلہٕ چھُنہٕ پزی تُہُنٛد مسلہٕ، یہِ چھُ تُہنٛدِس مسلس، تُہنٛدِ رویُک ردِ عمل۔ تۄہہِ چھُ کینٛژن کتھن اکہِ خاص نظریہِ کِنۍ وٕچھنٕچ ضروٗرت۔ دراصل چھِ أسۍ کینٛژن کتھن ہٕنٛدِس نظریس کُن نہ زۄنٕے دِوان تہٕ سونٛچان چھِ زِ یوٚدوَے بہٕ یتھ کتھِ پٮ۪ٹھ افسوٗس ظٲہِر کرٕ تہٕ مےٚ یی نہٕ یہِ پسند، تہٕ یِتھ پٲٹھۍ کینٛژن کتھن پٮ۪ٹھ ذہن مرکوز کرٕ تہٕ سُہ چھُ کانٛہہ مسلہٕ تیوٗت بوٚڑ باسان، یوٗتاہ نہٕ سُہ آسان چھُ۔ اتھ نظریہِ کِس سلسلس منٛز بوزناوو بہٕ تۄہہِ اکھ مشہوٗر کہانی۔ میٲنۍ ٹٲٹھۍ مم تہٕ ڈیڈ ینہٕ پٮ۪ٹھ کالج ترٛوو، مےٚ چھُ معلوٗم، مےٚ آو تتہِ چِٹھِ لیکھنس آلُژ۔ بہٕ چھَس پننہِ مشرف خٲطرٕ معٲفی منٛگان زِ مےٚ لیٖچھ نہٕ تۄہہِ وُنیُس تام چِٹھۍ، تہٕ اَوٕ کِنۍ چھَس بہٕ یِتھ چِٹھِ منٛز تۄہہِ اکھ اپڈیٹ سوزان۔ امہِ برٛونٛہہ زِ تُہۍ پٔرِو یہِ چِٹھۍ، مہربٲنی کٔرِتھ بِہِو تُہۍ تہٕ اتھ پٔرِو یہِ چِٹھۍ۔ خٲر، بہٕ چھَس وُنیُس تام ٹھیٖک ٹھیٖک پکان۔ اچھا، تہٕ تۄہہِ آسہِ یاد زِ ییٚلہِ یتھ بلڈنگ منٛز نار لوٚگ تہٕ مےٚ پیٚیہِ دارِ کِنۍ وۄٹھ ترٛاوٕنۍ تہٕ مےٚ گٔے کل کھپرِ رُمگہٕ تہٕ یہِ ٲس بے ہوش۔ خٲر، وۄنۍ چھَس بہٕ کٲفی حدس تام ٹھیٖک گٔمٕژ۔ تہٕ یہِ کلہٕ دود چھُ مےٚ کۭژاہ لٹہِ دۄہس سپدان۔ خۄش قسمتی کِنۍ وُچھ سُہ نار لگان سانہِ ڈورمنٹری منٛز تہٕ پتہٕ میٲنۍ دارِ کِنۍ وۄٹھ لاین أکۍ اٹینڈنٹن۔ سُہ آو دوران دوران تہٕ نیٖنس بہٕ ہسپتال تہٕ سُہ اوس دۄہے مےٚ ہسپتال خبرِ یِوان تہٕ تمہِ پتہٕ ہسپتال نیٖرِتھ ٲس نہٕ مےٚ روزان خٲطرٕ کانٛہہ تہِ جاے، کیٛازِکہِ میون کمرٕ اوس پوٗرٕ پٲٹھۍ دوٚدمُت۔ سُہ اوس سٮ۪ٹھاہ رحم دِل تہٕ تٔمۍ دِژ مےٚ بیسمنٹ کِس بیڈروٗمس منٛز شیئر کرنہٕ خٲطرٕ جاے۔ سُہ اوس سٮ۪ٹھاہ جان لڑکہٕ تہٕ اَسہِ گوٚو اکھ أکِس سۭتۍ محبت تہٕ أسۍ چھِ سونٛچان زِ أسۍ کرو خانٛدر۔ کمرٕ چھُ لۄکُٹ، مگر جان خانٛدرُک تٲریٖخ چھُنہٕ اَسہِ وُنہِ مُقرر کوٚرمُت۔ مام ڈیڈ، بہٕ چھَس گۄبہِ کھۄرٕ۔ مےٚ چھُ یہِ معلوٗم زِ تُہۍ گٔژھِو شُر وٕچھِتھ سٮ۪ٹھاہ خۄش تہٕ رٔچھِوُن سُہ شُر تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ پنُن شُر رٔچھوس۔ تہٕ سٲنِس خانٛدرس ژیر گژھنُک وجہ چھُ یہِ زِ میٲنِس بوائے فرینڈس چھُ انفیکشن سپُدمُت تہٕ میانہِ لاپروٲہی کِنۍ لٲرۍ سُہ مےٚ تہِ۔ مگر مےٚ چھُ یقیٖن زِ تُہۍ کٔرِو أمِس لڑکس ٹھیٖک پٲٹھۍ خۄش آمدید پننِس گرس منٛز۔ ٲخٕر کار چھُ سُہ سٮ۪ٹھاہ رحم دِل، حالانکہ زیادٕ چھُنہٕ پوٚرمُت لیوٗکھمُت تہٕ تسٕنٛز مذہب تہِ چھُ سانہِ مذہب نِش الگ۔ بہٕ چھَس زانان زِ تُہۍ ییٚمہِ برداشُک اظہار گرٕ گرٕ کران چھِو، تَمہِ برداشت کِنۍ ییہِ نہٕ تۄہہِ یِمو کتھو سۭتۍ کانٛہہ فرق۔ مےٚ دیُت تۄہہِ اکھ اپڈیٹ، وۄنۍ چھَس بہٕ تۄہہِ وَنُن یژھان، نہ لوٚگ ییٚتہِ ڈورمیٹری منٛز نار، نہ اوس مےٚ کلہٕ کھپرِ رُم گٔمٕژ، نہ گٔیَس بہٕ بے ہوش تہٕ نہ ٲسٕس بہٕ ہسپتالَس منٛز۔ بہٕ ٲسٕس یژھان تۄہہِ برونٛہہ کنہِ صحیح نظر یہِ پیش کرُن۔ تُہۍ ہیٚکِوٕ انداز لگٲوِتھ زِ مول موج کوٗتاہ خۄش ٲسۍ؟ او خۄداے، بس یُتُے تِم ٲسۍ سکوٗلس منٛز فیل گژھان۔ او شُکریہ خۄداے۔ تہٕ اگر سۄ ونہِ ہے یُتُے زِ سۄ چھِ ہسٹری تہٕ ساینس پیپرن فیل گٔمٕژ، تہٕ مُمکِن چھُ زِ تسٕنٛدِس مٲلِس ماجہِ آسہِ ہے دِلُک دورٕ پیومُت، تِم آسہٕ ہن پننِس شُرِس پٮ۪ٹھ ناراض گٔمٕتۍ تہٕ تِمو آسہٕ ہن کرٛٮ۪کہٕ دِژمٕژ۔ خٲر، آز چھِو تۄہہِ فرصت سان پننہِ مسلُک حل ژھانٛڈُن تہٕ پننِس مسلس کُن وٕچھُن صحیح نظرِ کِنۍ۔ یہِ زن دُنیاہس منٛز سپدان چھُ، تتھ وٕچھُن زِ لوٗکھ کتھن منٛز چھِ ہٮ۪نہٕ آمٕتۍ۔ بہٕ ونہٕ یہِ بیٚیہِ اکہِ لٹہِ زِ تُہنٛدۍ مسلہٕ چھِنہٕ دراصل تُہنٛد مسلہٕ، تُہنٛد مسلہٕ چھُنہٕ تُہنٛد مسلہٕ۔ یہِ چھُ تُہنٛد رویُک اثر تُہنٛدِس مسلس پٮ۪ٹھ۔ وٕچھِو، یۄس بٔڑ کتھ چھِ رویس مُتعلق، سۄ چھِ یہِ زِ تُہنٛد رویہِ تہٕ تُہۍ ہیٚکِو پنُن رویہِ بدلٲوِتھ۔ تۄہہِ چھُ انتظار کرُن زِ یہِ بدلہِ۔ تُہۍ ہیٚکِو دراصل پنُن رویہِ بدلٲوِتھ۔ وکٹر فرینکل اوس أکِس کانسنٹریشن کیمپس منٛز۔ تٔمۍ ووٚن، انسٲنی آزٲدی منٛز یتھ نہٕ کانٛہہ تہِ ہیٚکہِ نِتھ، سُہ چکرس پنُن رویہِ، ییٚمیُک چُناو کینٛژن حالاتن منٛز چھُ پٮ۪وان کرُن۔ تِمن کانسنٹریشن کیمپن منٛز تہِ ووٚن تٔمۍ، مےٚ نِش چھُ تیُتھ کانٛہہ چیٖز یُس نہٕ تۄہہِ ہیٚکِو مےٚ نِش نِتھ۔ تُہۍ ہیٚکِو میون کھٮ۪ن چٮ۪ن، میٲنۍ پلو، میون بستر نِتھ۔ تُہۍ ہیٚکِو مےٚ بقاین نِش بالکل الگ کٔرِتھ۔ تُہۍ ہیٚکِو مےٚ جبرن سخت موزوٗر کرنٲوِتھ، مگر مےٚ نِش چھُ توتہِ اکھ چیٖز یُس تُہۍ ہیٚکِو نہٕ مےٚ نِش ژھیٖنِتھ۔ مےٚ نِش چھُ اکھ زبر رویہِ تہٕ تُہۍ ہیٚکِو نہٕ یہِ نِتھ۔ تٔمۍ ووٚن ہمیشہِ، تُہۍ ہیٚکِو نہٕ مےٚ نِش میون جان رویہِ زانٛہہ تہِ نِتھ۔ وٕچھِو، مےٚ اوس تۄہہِ ووٚنمُت زِ آز وٕچھو أسۍ سٲری پننِس پنٕنۍ رویس منٛز سُدھار۔ پرٛٮ۪تھ کانٛہہ چھُ بس خۄش روزُن یژھان تہٕ یہِ چھِ سٮ۪ٹھٕے دِلچسپ کتھ۔ بایبل چھُ اَسہِ پھیٖرۍ پھیٖرۍ ونان، ییٚلہِ أسۍ آزمٲیش سپدان یا مُصیبت یی، اَسہِ پزِ خۄش روزُن۔ عیسیٰ ہن چھُ ووٚنمُت، یوحنا 16:33، دُنیاہس منٛز یِمو تۄہہِ مُصیبت۔ یہِ چھُ اکھ وعدٕ۔ تہٕ بیٛاکھ کتھ یۄس تٔمۍ ؤنۍ، سۄ گٔے، خۄش روٗزِو، شُکریہ، خۄش روٗزِو، کیٛازِکہِ تۄہہِ چھُ مسلہٕ، اما پوٚز، بہٕ چھُس تۄہہِ سۭتۍ۔ پٔزۍ پٲٹھۍ چھُ وعدٕ۔ شُکریہ، خۄش روٗزِو، کیٛازِکہِ پٔزۍ پٲٹھۍ شُکریہ۔ خۄش روٗزِو، کیٛازِکہِ تۄہہِ چھُو مسلہٕ، اما پوٚز، بہٕ چھُس تۄہہِ سۭتۍ۔ دُنیاہَس منٛز یہِ تہِ تۄہہِ مُصیٖبت، دُنیاہَس منٛز مُصیٖبت پرٛٮ۪تھ کٲنٛسہِ یِوان، مگر تُہۍ ہیٚکِو خۄش روٗزِتھ، کیٛازِکہِ عیسیٰ ہن ووٚن، مےٚ چھُ دُنیا زیوٗنمُت، مےٚ چھُ دُنیا زیوٗنمُت۔ أسۍ چھِ مسلو دٔسۍ پریشان گژھُن ترٛاوُن تہٕ خۄش روزُن۔ خۄداے چھُ اَسہِ سۭتۍ سانہِ زِندگی منٛز کمہِ تام دۄہ ووٚن تٔمۍ کٲم کران۔ خٲر، آ، یہِ چھُ کٲفی بوٚڑ مسلہٕ، مگر بھروسہٕ چھُ کرُن، خۄداے پُشرِتھ مُقابلہٕ کرُن چھِ اکھ خۄش قسمتی۔ یہِ کۭژاہ خۄش قسمتی آسہِ سُہ خۄداے یتھ پٮ۪ٹھ بھروسہٕ ہٮ۪کو کٔرِتھ تہٕ یس مُتعلق یہِ معلوٗم چھُ زِ تس چھُ سون لول تہٕ تس نِش چھُ پوٗرٕ سکوٗن، پوٗرٕ طاقت تہٕ پوٗرٕ گاٹہٕ جار تہٕ پوٗرٕ علم۔ أکِس برٛنٛزِس تہِ ترٛٲوِو نہٕ نظر، ہٹاوو نہٕ أسۍ زانٛہہ تہِ۔ تہٕ مےٚ باسیو زِ اَکہِ حساب چھُ یہِ غلط طریٖقہٕ، تہٕ مےٚ سوٗنٛچ، پتہ چھو کیٛاہ، بہٕ چھَس یہِ وَنان تنٛگ آمٕژ، بہٕ چھَس یہِ بوزان بوزان تنٛگ آمٕژ۔ اَسہِ چھُ خۄدایَس پٮ۪ٹھ بھروسہٕ پٮ۪وان کَرُن، اَسہِ چھِ مسلہٕ، مگر اَسہِ نِش چھُ خۄداے تہِ۔ خۄدایَس پٮ۪ٹھ یِمَن نہٕ بھروسہٕ چھُ تہٕ تِمَن چھِ مسلہٕ۔ تہٕ تِمن چھِ زیادٕ زیادٕ مسلہٕ تہٕ بیٚیہِ زیادٕ مسلہٕ، مگر کانٛہہ وۄمید نہٕ تہٕ نہ کانٛہہ حلِ مُشکِل، تہٕ یِم گُزران پنٕنۍ زِندگی أکِس تِتھِس ہِرن سٕنٛدۍ پٲٹھۍ، یَس بس لالٕچ چھُ تہٕ پتہ لٔگِتھ پتھ مایوٗس سپدُن۔ خٲر، یہِ اوس نہٕ مےٚ سوٗنٛچمُت زِ سپدِ ٲخٕر کار۔ پٔزۍ پٲٹھۍ تِم چھِ یہِ سونٛچان، یعقوب 1، مےٚ چھُنہٕ اَتھ وٕچھُن ورٲے پانس وارٕ یِوان۔ تُہۍ گٔژھِو پانس پژھ یِنۍ زِ چاہے تُہۍ یہِ مسلہٕ چھُ، مگر تُہۍ ہیٚکِو خۄش روٗزِتھ، کیٛازِکہِ یوٚدوَے چھَنہٕ پژھ، تُہۍ ہیٚکِو نہٕ زانٛہہ خۄش روٗزِتھ۔ خٲر، جویس، بہٕ چھُس نہٕ باسان مسلہٕ چھُ ییٚتی۔ مےٚ چھُ یہِ باسان مسلہٕ چھُ ییٚتی۔ مگر مےٚ چھُ باسان، بہٕ چھُس بس سونٛچان، بس یَتھ مُتعلق کَتھ کَرٕنۍ یَژھان زِ تۄہہِ کیٛاہ چھُو باسان۔ بہٕ چھُس تۄہہِ یہِ سونٛچان، بس چھَس مُتعلق کَتھ یَژھان کَرٕنۍ۔ یہِ تُہۍ زانان چھِو، تُہۍ کُس ووٚن چھِو زانان؟ خۄداے سُنٛد لفظ کیٛاہ چھُ وَنان؟ أسۍ چھِ زیادٕ سٔنِر سان خۄدایَس نزدیٖک یُن۔ خۄداے چھُ بھروسہٕ کَرُن لایق۔ مےٚ چھُ بیٚیہِ تہٕ بیٚیہِ بھروسہٕ لایق وُچھمُت۔ مےٚ چھُ وُچھمُت خۄداے چھُ بھروسَس لایق۔ اَسہِ چھُ بیٚیہِ تہٕ بیٚیہِ بھروسہٕ چھُ مےٚ ہمیشہِ وُچھمُت۔ اَسہِ چھُ بھروسہٕ کَرُن بیٚیہِ تہٕ بیٚیہِ خۄدایَس پٮ۪ٹھ۔ وٕنکیٚس چھُ پرٛٮ۪تھ کانٛہہ پریشان امریکہس منٛز ڈیبٹ کلیننگ مُتعلق۔ تہٕ کیٛاہ سپدِ یوٚدوَے پاس گژھِ نہٕ بینکن منٛز؟ کیٛاہ سپدن وول سٹاک مارکیٹس منٛز؟ تہٕ بہٕ چھَس نہٕ یہِ مشورٕ دِوان زِ تُہۍ مہٕ کٔرِو پنٕنۍ عقل استعمال، مگر تۄہہِ چھا پتہ خۄدایس نِش چھُ اکھ منصوٗبہٕ؟ تہٕ مےٚ چھُنہٕ پتہ زِ کیٛاہ چھُ، نہ چھِ مےٚ اَمِچ کانٛہہ فِکر، مگر اَسہِ چھُ اکھ زبر منصوٗبہٕ تہٕ أسۍ چھِ خۄدایس حوالہٕ۔ ہُتھ پٲٹھۍ یا یِتھ پٲٹھۍ، یوٚدوَے أسۍ کران چھِ، یہِ اَسہِ کرُن پَزِ، تہٕ خۄداے کَرِ سٲنۍ رٲچھ ہمیشہِ۔ سُہ کَرِ سٲنۍ رٲچھ ہمیشہِ۔ اَسہِ پَزِ تٔمِس پٮ۪ٹھ بھروسہٕ کَرُن۔ آیت 2، یعقوب 1:2، میانیو بایو، ییٚلہِ تُہۍ قٕسمہٕ قٕسمہٕ چو آزمٲیشو منٛز گُزرِو، تہٕ تیٚلہِ سمجھِو پوٗرٕ راحت ہٕنٛز کتھ پوٗرٕ پٲٹھۍ تہٕ مُکمل پٲٹھۍ۔ تۄہہِ چھِو کۭتیاہن قٕسمن ہٕنٛدۍ مُصیٖبت یِوان۔ تۄہہِ کوٚروٕ غور زِ تالی بجاوٕنۍ کٔر بنٛد؟ کیٛازِ گٔے تالی بجاوٕنۍ بنٛد؟ تۄہہِ کوٚروٕ غور کیٛازِ گٔے تالی بجاوٕنۍ بنٛد؟ یہِ زٲنِتھ چھُ تُہُنٛد بھروسہٕ کہِ آزمٲیش سۭتۍ چھُ برداشت ٹھیٖک۔ تہٕ اَمہِ سۭتۍ چھُ صبر تہِ سایم یِوان۔ خٲر، مےٚ ناونٲو یہِ کتھ کوڑ مےٚ نِش سٮ۪ٹھاہ کینٛہہ۔ اَمہِ برٛونٛہہ زِ أسۍ واتہو صبرس تہٕ انتقامس تام، مگر بہٕ وٕچھٕ اکھ کتھ۔ مگر وٕچھِو، اوے کِنۍ تِم سانہِ خٲطرٕ، وٕچھِو، تِم مُشکِل دۄہ سانہِ زندگی ہٕنٛدۍ، ییٚلہِ اَسہِ تجرُبہٕ سپدِ تہٕ اَسہِ میلہِ سُہ سورُے سامان یُس زن خۄداے یژھان چھُ سانہِ مُستقبِل خٲطرٕ، ییٚمہِ سۭتۍ تہِ تۄہہِ مُشکِل وقتہٕ یِیہِ، تُہۍ ہیٚکِو ؤنِتھ، "خۄداے، مےٚ چھُنہٕ یہِ پسنٛد، یہِ گژھِ نہٕ جان، مگر چھُ مےٚ خۄش روزُن، کیٛازِکہِ مےٚ چھُ معلوٗم زِ مےٚ چھُنہٕ اَمہِ سۭتۍ کانٛہہ فٲیدٕ، مےٚ منٛز چھِ بیٚیہِ پۄشتی ہٕنٛز ضروٗرت، ییٚلہِ یہِ ختم گژھِ تہٕ بہٕ بنہٕ بہتر تَمہِ کھۄتہٕ، ییٚلہِ بہٕ شروٗع ٲسٕس کران۔" بہٕ چھَس تۄہہِ ہٮ۪مت دِوان زِ تُہۍ ؤنِو یِم کَتھ بُلند آوازِ منٛز، تہٕ یہِ روزِ تُہنٛدِ خٲطرٕ جان۔ یہِ چھُنہٕ ٹھیٖک باسان، اَمہِ سۭتۍ چھُ خۄداے تکلیٖف سپدان، تہٕ بہٕ چھَس نہٕ پٔزۍ پٲٹھۍ قۄدرتی طور ییٚتی روزُن یژھان، مگر چھُم پَے زِ تۄہہِ چھُو اکھ منصوٗبہٕ، یہِ تہِ چھُم معلوٗم زِ تۄہہِ چھُو مےٚ منٛز کیٛاہ تام جان کرن وٲلۍ تہٕ صحیح وقتس پٮ۪ٹھ بدلنو حالات۔ کیٛاہ بہٕ کرناوا تۄہہِ اَتھ کینٛہہ شروٗع، کینٛہہ کَتھ بُلند آوازِ منٛز ؤنِتھ؟ تہٕ ییٚلہِ تُہۍ یہِ کٔرِو تہٕ تھدِ تھدِ بوٗلِو، یِتھ پٲٹھۍ خۄداے یژھان چھُ زِ تُہۍ ؤنِو خۄداے سٕنٛدِ لفظہٕ مُطٲبِق، تہٕ یہِ بدلہِ تُہنٛدِ خٲطرٕ ضروٗر۔ یا تُہۍ روٗزِو بِہِتھ تہٕ یہِ تۄہہِ ٹھیٖک باسہِ تہٕ یہِ تُہۍ سونٛچان چھِو تہٕ کٔرِو۔ ؤلِو وٕچھو پطرس 1 سوٗرٕ 3 ٲسس منٛز کیٛاہ چھُ لیٖکھِتھ۔ یوٚدوَے ژٕ پزرٕ باپتھ تکلیٖف تہِ پیٚیی تُلُن تہٕ ژٕ گژھکھ بجا تہٕ روزکھ خۄش۔ تہٕ لوٗکن یہِ چون نظر ووٚن، مگر لوٗکن ہٕنٛدۍ کِنۍ مہٕ گابر تہٕ مہٕ کھوژ۔ مہٕ کھوژ لوٗکن تہٕ مہٕ گابر، چاہے ژٕ صحیح تہٕ پزرٕچ کتھ تہِ کرکھ، توتہِ پیٚیی ژےٚ امہِ خٲطرٕ تکلیٖف تُلُن۔ پٔزۍ پٲٹھۍ پیٚیہِ امہِ خٲطرٕ تکلیٖف تُلُن۔ وۄنۍ چھو تۄہہِ پتہ، مےٚ چھُ وۄنۍ کالس ٹِٹ، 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 ہول، ہول، ہول۔ اتھ چھُ کیٛاہ تام خرٲبی، مگر گژھِ صحیح نتیٖجہٕ میلُن۔ اگر بہٕ جٲنی کرٕ، مےٚ گژھِ دۄیہِ خٲر میلُن۔ خٲر، سُہ چھُ ونان زِ ژےٚ چھُے دۄیہِ خٲر، مگر یہِ دۄیہِ خٲر گژھِ أنٛدرٕ سپدُن۔ مےٚ ووٚن اکہِ دۄہ صُبحس ڈیوس زِ بٔڑ بار کتھ یۄس خۄداے اَسہِ ہیٚچھناوان چھُ زِ خۄش کِتھ پٲٹھۍ روزو، ییٚلہِ زن کٲم چھنہٕ تِتھ پٲٹھۍ سپدان، یِتھ پٲٹھۍ أسۍ یژھان چھِ۔ پٔزۍ پٲٹھۍ کِتھ پٲٹھۍ چھِ أسۍ سپدان؟ تہٕ اَسہِ سارنٕے چھِ ضروٗرت وِزِ وِزِ پننِس رویس منٛز سُدھار اننٕچ۔ تہٕ اَسہِ سارنٕے ضروٗرت وِزِ وِزِ پننِس رویس منٛز سُدھار اننٕچ، تہٕ بہٕ چھَس تۄہہِ حوصلہٕ دیُن یژھان زِ تُہۍ أنِو پنُن رویہِ لرِ خۄداے سٕنٛزِ منشا مُطٲبِق، تہٕ تُہۍ گٔژھِو حٲران زِ کِتھ پٲٹھۍ چھِ عجیٖب عجیٖب کتھٕ سپدان تُہنٛزِ زندگی منٛز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔